قیل یا رسول اللہ صلی اللہ علیہ وسلم وما جلاؤها، فرمو اصحاب کرامو رضوان اللہ تعالیٰ علیہم اجمعین، یا رسول اللہ، اگر دلن چھِ کھَے لگان، ششرس چھِ أسۍ علاج کران، مگر دل چھُ أنٛدرٕ، انسان سُنٛد بٲطن، امیُک زنٛگ گوٚو، اتھ منٛز شرک گژھان، خرافات، بدعات، اللہ تعالیٰ سٕنٛز سرکشی، بغاوت، نافرمٲنی، اگر یہِ پاک ناپاک گژھِ، یہِ کِتھ کٔنۍ کرو صاف؟ فرمو نبی اکرم صلی اللہ علیہ وسلمو، قال کثرۃ ذکر الموت و تلاوۃ القرآن۔ اے مسلمانو، اکثر اور بیشتر، زیادٕ اور زیادٕ ٲسِو موت کران یاد۔ موت یاد کرُن کیٛاہ گوٚو؟ مےٚ چھُ اَکہِ دۄہ مَرُن، موت آنی ہے۔ یہِ چھُ اَٹل، یہِ چھُنہٕ کینٛہہ ضروٗری کہِ بہٕ گژھٕ گۄڈٕ بٕڈٕ، 60 وُہُر، 90 وُہُر اَتہِ مَرٕ۔ نہ، نہ، نوجوان رٲحِل، تُہۍ چھِو وٕچھان آز پنٛنِس معاشرَس منٛز پرٛٮ۪تھ دۄہ ایٚکسِڈٮ۪نٛٹ گژھان، پرٛٮ۪تھ دۄہ کانٛہہ نَتہٕ کانٛہہ مَران، کٲنٛسہِ ہارٹَس دود، کٲنٛسہِ کِڈنِیَن دود، کٲنٛسہِ بدل بدل، کٲنٛسہِ ٹیوٗمَر، کٲنٛسہِ مُختٔلِف تِمَن بٮ۪مارٮ۪ن اَندَر مُبتلا۔ اِنسان چھُنہٕ تصور تہِ کران، یہِ اوس صحیح تہٕ سٲلِم۔ اِنسان وَنان، یہِ اوس راتھٕے مےٚ نِش، مگر آز کِتھ کٔنۍ گُزریو یہِ؟ جوانٕے مَران آز زیادٕ۔ تُہۍ وٕچھِو، اَوَے فرمو نبی اکرم صلی اللہ علیہ وسلم، قال کثرۃ ذکر الموت، موت کٔرِو اکثر یاد، موت تھٲیِو یاد، مجھے مرنا ہے، رجوع کرنا ہے۔ أسۍ ما چھِ ہیٚنٛدٮ۪ن ہِنٛدۍ پٲٹھۍ؟ تِمن چھُ یہِ تصور، أسۍ موٗدۍ، ہم مٹی سے مل جائیں گے، أسۍ بنو میٚژ۔ مگر اَسہِ چھُ یہِ عقیٖدٕ، ہمیں مرنا ہے اور مرنے کے بعد دوبارہ کیا؟ زندہ ہونا ہے۔ اَسہِ چھُ اللہ تعالیٰ ہَس برونٛہہ کَنہِ کھڑا گژھُن۔ ولتنظر نفس ما قدمت لغد۔ تٔمِس چھُ وٕچھُن کہِ میں کیا سامان تیار کر رہا ہوں، پگاہ پننہِ قبرِ خٲطرٕ کُس سامان چھُس بہٕ تیار کران۔ روزِ آخرتس اندر ییٚلہِ مےٚ اللہ تعالیٰ سٕنٛدِس عدالتس منٛز کھڑا یِن کرنہٕ، ییٚلہِ مےٚ سوال تہٕ جواب یِن کرنہٕ، تَمہِ خٲطرٕ کُس سامان چھُ مےٚ تیار کوٚرمُت؟ اَمہِ موتہٕ خٲطرٕ چھُ تیار کرُن۔ یہِ موت چھُ تھاوُن ہمیشہِ یاد۔ و تلاوت القرآن، اور قرآنِ مجیدٕچ تلاوت کٔرِو۔ قرآنِ مجیدٕچ تلاوت کرنہٕ سۭتۍ گژھیو دِلن ہُنٛد زنٛگ کیٛاہ؟ دوٗر۔ رۄب ہمیشہِ زانُن کہِ سُہ چھُ مےٚ وٕچھان، سُہ چھُ مےٚ قریٖب۔ اَتھ چھِ وَنان تقویٰ۔ یہِ اوس روزن ہُنٛد بُنیٲدی مقصد۔ اللہ تعالیٰ چھُ سورہ نحلس اندر تہِ فرماوان، اے مسلمانو، یہِ نہٕ تۄہہِ تٔمِس زنہِ ہٕنٛز حالت گژھیو، یۄس زٔنۍ ٲس مکہ معظمس اندر لبنہٕ یِوان، یۄس دۄہس ٲس اِندرس بیٚہوان، صُبحس پٮ۪ٹھ شام تام ٲس یہِ اِندرس بیٚہوان۔ اور مگر رِوایتن اندر یِوان کہِ یہِ ٲس ذہنی طور تناوس اندر، أمِس اوس ڈِپریشن، أمِس ٲس نہٕ دٮ۪مٲغی حالت برابر کِہیٖنۍ۔ یہِ ٲس محنت کران، مشقت کران، مضبوٗطی سان ٲس یہِ اِندٕر کتان، یُس اتھ یہِ پھمب چھُ آسان، یہِ بناوان۔ تِکیازِ ییٚلہِ اِندرس اکھ یہِ موج بیٚنہِ بیٚہوان چھےٚ، أمِس چھِ پٮ۪وان یہِ کٲم کُنسٕے زَنہِ پانے کرٕنۍ۔ اتھ ہیٚکہِ نہٕ بیٛاکھ نفر تھپھ کٔرِتھ کِہیٖنۍ۔ اَکہِ اَندٕ چھُ أمِس پٮ۪وان سُہ ٹٲر پکناوُن، چلاوُن، بیٚکہِ اَندٕ چھُ أمِس تَتھ ییرَس پٮ۪ٹھ کیٛاہ پٮ۪وان؟ تھپھ پٮ۪وان کرٕنۍ۔ یہِ ٲس صُبحس پٮ۪ٹھ شام تام یہِ ییر کتان، اِندٕر کتان، مگر شام یُتھُے واتان اوس، یہِ چھُ اللہ تعالیٰ سورہ نحلس اندر فرماوان، ییٚلہِ شام اوس واتان، یہِ ٲس اتھ اِندرس، یُس یہِ پھمب یہِ کتان ٲس، یہِ ٲس اتھ ریزہ ریزہ کران، یہِ ٲس اتھ ٹُکرا ٹُکرا کران، یہِ ٲس اتھ سٲرسٕے کیٛاہ کران؟ کھوٚر کران، یَلہٕ کران۔ گویا یُس یہِ دۄہس محنت تہٕ مشقت ٲس کران، مضبوٗطی سان، محنت سان، تگدو سان، لگن سان محنت ٲس کران، تتھ سٲرسٕے محنتہِ پٮ۪ٹھ ٲس یہِ آب تراوان کر؟ شامنس۔ سٲرسٕے محنتہِ ٲس یہِ ضایع کران۔ تِکیازِ أمِس ٲس دٮ۪مٲغی حالت خراب، یہِ ٲس تناوس اندر، یہِ ٲس ڈِپریشنس اندر۔ اللہ تعالیٰ فرماوان اسہِ مسلمانن، اے مسلمانو، ماہِ رمضان المبارکہٕ کِس رٮ۪تس اندر کریو تۄہہِ یِم تمام عبادات، مگر ماہِ رمضان المبارکُک رٮ۪تھ درٛاو، شوال ژاو، عیٖد نٮ۪ماز تہِ پٔرٕو، عیٖد الفطر تہِ کٔر مسلمانو ادا، تمیُک تہوار تہِ منووُکھ، مگر یہِ نہٕ تۄہہِ وۄنۍ أمۍ سٕے زنہِ ہٕنٛز کیٛاہ گژھیو؟ بٲش گژھیو، یۄس محنت تہٕ مضبوٗطی سان یہِ اِندٕر کتان ٲس، پتہٕ ٲس یہِ ییر شامنس ضایع کران۔ یہِ نہٕ یِتھَے کٔنۍ یِم تمام اعمال تۄہہِ ماہِ رمضان المبارکس اندر کریو، یِمن سارنٕے اعمالن پٮ۪ٹھ کیٛاہ ترٛٲیِو؟ آب، تہٕ یِم کیٛاہ کٔرِو؟ ضایع۔ تمیُک مطلب کیٛاہ گوٚو؟ نٮ۪ماز تہِ ترٛٲیِو، قرآن تہِ ترٛٲیِو، قرآنِ مجیدٕچ تلاوت تہِ ترٛٲیِو۔ یعنی مسلسل تُہۍ رٮ۪تس اندر یُس عبادت ٲسِو کران، سۄ کٔرِو وۄنۍ آنن فانن ترک۔ تِکیازِ فرمو نبی اکرم صلی اللہ علیہ وسلمو، اللہ تعالیٰ چھُ پننِس بندٕ سُنٛد سۄے عمل پسند یُس سُہ مسلسل کران آسہِ، یتھ اندر دوام آسہِ، اگرچہِ سۄ کم آسہِ۔ یعنی اگر اکھ مسلمان ماہِ رمضان مبارکس اندر قرآنِ مجیدٕچ تلاوت اوس کران، یہِ گوٚژھ غیر رمضانس اندر، ؤریس اندر تہِ کیٛاہ کرُن؟ ماہِ رمضانٕچ تلاوت۔ نتہٕ چھُ یہِ وٕچھنہٕ یِوان کہِ یہِ چھُ ماہِ رمضان مبارکس اندر قرآنس اکھ پھیُر، زٕ پھیُر، ترٛےٚ پھیُر دِوان۔ یہِ چھُ مکمل قرآن پران، مگر عیٖز پتہٕ چھُ یہِ قرآن تھاوان کتھ پٮ۪ٹھ؟ اتھ المارِ اندر، تاخچس پٮ۪ٹھ۔ اتھ چھِ آسان پتہٕ گرد و غبار کھٔژمٕژ اتھ رٮ۪ہلہِ پٮ۪ٹھ، اتھ، کیٛاہ چھِ ونان، غلافہِ اندر، اتھ المارِ تہِ چھِ آسان ہاے کھٔژمٕژ۔ یہِ چھُنہٕ ؤری کِس ؤریَس اَتھ نظر دِوان کِہیٖنۍ، ییٖتِس کالَس بیٛاکھ ماہِ رمضان چھُ اَژان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ ظُلُم کران پنٛنِس پانَس سۭتۍ اور اللہ تعالیٰ سٕنٛدِ کِتابہِ سۭتۍ۔ اللہ تعالیٰ چھُ فرماوان، مےٚ چھُنہٕ یہِ عمل پسنٛد کِہیٖنۍ کہِ ژٕ بنکھ جذبٲتی طور مُسلمان کُنہِ رٮ۪تس اندر، اتھ اندر کرکھ ژٕ عبادتہٕ یاژ، نیکی یاژ، مگر کہن رٮ۪تن گژھی ژےٚ میون فرمان تہٕ میون حُکم کیٛاہ؟ مٔشِتھ۔ یہِ چھُنہٕ اللہ تعالیٰ ہس پسنٛد کِہیٖنۍ۔ اور امچی مثال چھُ اللہ تعالیٰ اسہِ سورہ نحلس اندر تہِ دِوان۔ بہرحال، قرآن مجید چھُ اللہ تعالیٰ سٕنٛز عظیٖم کِتاب۔ یہِ چھِ کِتابِ زندگی، کِتابِ نو، یہِ چھِ ہدایتٕچ کِتاب تمام اِنسٲنیت خٲطرٕ۔ قرآنس اندر چھُ اللہ تعالیٰ فرماوان، "هدى للناس"، یہِ چھُ تمام لُکن ہٕنٛدٮ۪ن خٲطرٕ ہدایتٕچ کِتاب۔ یا "شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان"۔ رمضانٕے چھُ سُہ رٮ۪تھ یتھ اندر اسہِ قرآن مجید نٲزِل کوٚر، اور اللہ تعالیٰ اتھ کِتابہِ متعلق فرماوان، "هدى للناس"، یہِ چھِ تمام لُکن ہٕنٛدِ خٲطرٕ ہدایتٕچ کِتاب۔ "والفرقان"، یہِ کِتاب چھُ، اتھ چھُ بیٛاکھ ناو فرقان۔ اتھ کِتابہِ اندر چھُ اکھ سورے، تتھ چھُ ناو سورۃ الفرقان۔ یہِ چھُ فرق کران، فرقان مطلب گوٚو فرق کرنے والی کِتاب، یۄس حقس تہٕ بٲطلس درمیان فرق چھِ کران، صحیح تہٕ غلطس درمیان فرق چھِ کران، تمیٖز چھِ کران۔ أکِس اِنسانس چھِ یِہوٚے ہیٚچھناوان تہٕ حق تہٕ بٲطِل کیٛاہ گوٚو، صحیح تہٕ غلط کیٛاہ گوٚو۔ بہرحال، قرآنِ مجیدٕچ تلاوت پزِ أکِس اِنسانس، أکِس مُسلمانس ذوق تہٕ شوق سان کرٕنۍ، تِکیٛازِ نبی اکرم صلی اللہ علیہ وسلمو فرمو، میانہِ اُمت خٲطرٕ یۄس سانہِ کھۄتہٕ بہتریٖن عبادت چھےٚ، سۄ چھِ قرآنِ مجیدٕچ تلاوت۔ یہِ فرمو نبی اکرم صلی اللہ علیہ وسلمو۔ عبادت چھےٚ دُنہِچ، یُس مُسلمان ہیٚکہِ کٔرِتھ، مگر تِمن عبادتن منٛز یۄس نبی اکرم صلی اللہ علیہ وسلمو دِژ قرار بہتریٖن عبادت، سۄ دِژٕکھ قرآنِ مجیدٕچ تلاوت۔ حالانکہ اسہِ مُسلمانن چھُ اکھ یہِ کنفیوجن، یہِ ڈاوُٹ، یہِ شک، شاید قرآنِ مجیدٕچ تلاوت کوٚر تہٕ بس، قرآنِ مجیدس سۭتۍ چھُ أکِس مُسلمانس یُتُے تعلق۔ حالانکہ أکِس مُسلمانس چھِ قرآنِ مجیدٕکۍ ٲٹھ حقوٗق گژھان عٲیِد۔ أکِس مُسلمانس پٮ۪ٹھ چھِ کٔژ حقوٗق؟ ٲٹھ حقوٗق قرآنِ مجیدُک۔ تِمن منٛز چھُ گۄڈٕنیُک حق، یہِ گوٚژھ قرآنِ مجیدس پٮ۪ٹھ ایٖمان تھاوُن۔ اسہِ سارنٕے مُسلمانن چھُ ایٖمان کہِ قرآن چھُ اللہ تعالیٰ سٕنٛز کِتاب، یہِ چھُ کلامِ الٰہی، یہِ چھُ تٔمۍ نٲزِل کوٚرمُت پننِس ٲخری پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ بذریعہ وحی حضرت جبرائیل علیہ الصلوۃ والسلام۔ اسہِ چھُ ایٖمان، مُسلمانن چھُ ایٖمان۔ دوٚیِم یُس حقوٗق چھُ، حقوٗقن اندر حق چھُ، سُہ گوٚو یہِ کہِ اکھ مُسلمان گوٚژھ امہِ کِتابہِ ہٕنٛز تقدیٖس کرُن۔ تقدیٖس نِش مُراد چھُ، یہِ کِتاب چھِ مُقدس۔ مُقدس نِش چھُ مُراد، یہِ چھِ ڈِوایِن، یہِ چھِ ہولی کِتاب۔ یعنی یہِ چھِنہٕ اکھ عام کِتابا کینٛہہ، ییٚتٮ۪تھ چھِ مےٚ کِتاب، یہِ چھِ اکھ عام کِتاب۔ کٲنٛسہِ اِنسانن لیٚچھ کانٛہہ کِتاب، یہِ چھِ اکھ عام کِتاب۔ یہِ چھَنہٕ عام کِتاب کینٛہہ، بلکہِ یہِ چھِ کِتابن ہٕنٛز سردار۔ تمام کِتابن ہٕنٛز سردار۔ پٔتمہِ قومن اندر یا پٔتمٮ۪ن پیغمبرن پٮ۪ٹھ یِم صحیفہٕ یا مُختٔلِف کِتابہٕ گٔے نٲزِل، چاہے سُہ تورات، انجیل، زبور چھےٚ، صحفِ ابراہیم و موسیٰ، ابراہیم تہٕ موسیٰ ہس تہِ پٮ۪ٹھ کرِ اسہِ صحیفہٕ نٲزِل، لۄکچہِ مۄکچہِ کِتابہٕ۔ تِمن تمام کِتابن ہٕنٛز سردار چھےٚ کۄس؟ قرآنِ مجیٖد۔ اور بہٕ اوسُس کران بیان یہِ کہِ أکِس مُسلمانس چھِ کینٛہہ حقوٗق عٲیِد قرآنِ مجیٖدٕکۍ۔ تِمن منٛز چھُ گۄڈٕنیُک، أمِس گوٚژھ آسُن اَتھ کِتابہِ پٮ۪ٹھ ایٖمان۔ اَسہِ سارنٕے چھُ ایٖمان، یہِ چھِ کٔمۍ سٕنٛز کِتاب؟ اللہ رب العزت سٕنٛز کِتاب۔ یہِ چھِ تٔمی کٔرمٕژ نٲزِل، یہِ چھُ تٔمۍ سُنٛدُے کلام۔ سُہ گوٚژھ اَتھ کِتابہِ ہٕنٛز تقدیٖس کرُن، سُہ گوٚژھ اَتھ کِتابہِ مُقدس سمجھُن۔ یعنی اکھ مُسلمان ییٚلہِ اَمہِ کِتابہِ ہٕنٛز تِلاوت چھُ کران، سُہ چھُ گژھان قبلہ رُخ۔ یعنی یِم اَمِکۍ آداب چھِ، سُنت چھِ، قرآنِ مجیدٕچ تِلاوت کرنہٕ وِزِ چھُ گژھان سُہ قبلہ رُخ، قبلس کُن کران بُتھ، باوضوٗ روزان، لا یمسہ الا المطہرون، اتھ ہیٚکہِ نہٕ کانٛہہ چھوٗیِتھ، تھپھ کٔرِتھ کِہیٖنۍ، مگر کُس؟ یُس کیٛاہ آسہِ؟ پاک آسہِ، یُس صاف آسہِ۔ سُہ چھُ قرآنِ مجیدٕچ تِلاوت با ادب سان کران۔ یِم سٲری چھِ یِوان تقدیٖسس اندر۔ أسۍ کیٛازِ؟ أسۍ چھِ مانان یہِ چھِ اللہ تعالیٰ سٕنٛز کِتاب، اَوَے چھِ أسۍ اَتھ کیٛاہ کران؟ عزت تہٕ احترام کران۔ سُہ چھُ اَتھ رحلہِ پٮ۪ٹھ تھاوان، سُہ چھُ اَتھ گِلافہِ منٛز کیٛاہ تھاوان؟ بنٛد تھاوان۔ حتیٰ کہِ تۄہہِ آسیو وٕچھمُت، اگر بچس کٲنٛسہِ یا کٲنٛسہِ بٔڑِس کِتاب ؤسۍ چھِ پٮ۪وان قرآنِ مجیٖد، سُہ چھُ اَتھ کیٛاہ؟ پنٛنٮ۪ن چشمن سۭتۍ بوسہٕ کران، چھُنہ کران، نالہٕ مٔتھۍ کران، تِکیٛازِ أمِس چھِ پَے یہِ چھِ مُقدس کِتاب، یہِ چھُ اللہ تعالیٰ سُنٛد کلام، یہِ کیٛاہ، یہِ پیٚیہِ ؤسۍ، اَتھ سۭتۍ گوٚژھ نہٕ یہِ حالت گژھٕنۍ کِہیٖنۍ۔ گوٚو مُسلمان چھُ یہِ کران، أمِس چھُ ایٖمان تہِ اَتھ کِتابہِ پٮ۪ٹھ، یہِ چھُ اَمِچ تقدیٖس تہِ کران، یہِ چھُ اَتھ مُقدس زانان۔ قرآنِ مجیٖد کٮ۪ن باقین حقوٗقن اندر چھُ بیٛاکھ یہِ حق، یہِ گوٚژھ مُسلسل پٔر ڈے، لگاتار، کنٹِنیوسلی، ریگولرلی قرآنِ مجیدٕچ کیٛاہ کرُن؟ تلاوت کرُن۔ مگر تلاوت کِتھ کٔنۍ گوٚژھ کرُن؟ "ورتل القرآن ترتیلا۔" اللہ تعالیٰ چھُ پانہٕ فرماوان، "ورتل القرآن ترتیلا۔" اور قرآنِ مجیدس ییٚلہِ تلاوت کٔرِو، یہِ کٔرۍزیو ترتیٖل سان۔ ترتیٖل کیٛاہ گوٚو؟ ترتیٖل گوٚو ٹھٔہرۍ ٹھٔہرۍ کٔرِتھ کیٛاہ پَرُن؟ قرآنِ مجیٖد۔ ٹھٔہرۍ ٹھٔہرۍ کٔرِتھ مُراد نِش کیٛاہ چھُ؟ تَمہِ نِش چھُ مُراد یہِ، ییٚلہِ قرآن پَرنہٕ یی، یِم اَمِکۍ قاعدٕ چھِ، اَمِکۍ ضوٲبط چھِ، اَمِکۍ روٗلٕز چھِ، اَمیُک یِم مخارج چھِ، تجویٖد چھِ، اصوٗل یِم اَمِکۍ چھِ، تِم گٔژھۍ ملحوظ نظر تھٲیِتھ اکھ قٲری، اکھ پَرن وول کیٛاہ کَرُن؟ تَمیُک حقوٗق ادٲیگی کَرٕنۍ، تَمہِ آیہِ گوٚژھ سُہ قرآن پَرُن، مُسلسل گوٚژھ قرآن پَرُن۔ "زینوا القرآن باصواتکم"، فرمو نبی اکرم صلی اللہ علیہ وسلمو، قرآن پٔرِو، اَتھ دِیِو زیٖنت، باصواتکم، پننیو آوازو سۭتۍ۔ یعنی ییٚمہِ آیہِ انسانس پننہِ آواز تگہِ مُزین کرٕنۍ، پنٕنۍ آواز تگٮ۪س خوٗبصوٗرت کرٕنۍ، تمہِ آیہِ پزِ أمِس قرآنِ مجیدٕچ کیٛاہ کرٕنۍ؟ تلاوت کرٕنۍ۔ تۄہہِ پوٚرُو ماہِ رمضان المبارکس اندر قاری صٲبس پٔتۍ کِنۍ کیٛاہ؟ قیام اللیل، تراویح پٔرٕو۔ اکثر مُسلمانن چھُنہٕ امیُک شوق آسان کِہیٖنۍ۔ حالانکہ حضرت جبرائیل علیہ الصلوۃ والسلام ٲسۍ یِوان ہر ؤری نبی اکرم صلی اللہ علیہ وسلم ہر ؤری ماہِ رمضانس اندر، اور تِم ٲسۍ مکمل دورٕ کران کمیُک؟ قرآنِ مجیدُک۔ پوٗرٕ قرآن ٲسۍ بوزناوان حضرت جبرائیل علیہ الصلوۃ والسلام کمن؟ نبی اکرم صلی اللہ علیہ وسلم۔ گویا ییٚلہِ نبی اکرم صلی اللہ علیہ وسلمو پوٗرٕ قرآن بوٗز، مُسلمانن تہِ چھُ یہِ حق بنان، تِکیازِ ماہِ رمضان چھُ شہر القرآن، یہِ چھُ قرآنُک رٮ۪تھ، اتھ اندر چھُ قرآنِ مجیٖد کیٛاہ گوٚمُت؟ نٲزِل گوٚمُت۔ اس لیے ییٚلہِ قیام کران، کھڑا روزان، تتھ اندر گوٚژھ تیٚلہِ قرآن پرنہٕ یُن بڑٕ شوٗبہِ سان، زیٖنت سان۔ یہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، "زینوا القرآن باصواتکم"، قرآنس دِیِو زیٖنت پننیو آوازو سۭتۍ۔ بے غرضی سان ٲسۍ زیو نہٕ قرآن پران کِہیٖنۍ۔ ییٚلہِ ژےٚ باقٕے علوٗم چھی تگان پرٕنۍ، ژٕ چھُکھ ساینس پران، کیمسٹری پران، یِم ٹف چھِ، یِم مُشکِل چھِ، ژٕ چھُکھ میتھامیٹکس پران، ژٕ چھُکھ ٹرگنامینٹری پران، ژٕ چھُکھ مُشکِل چیپٹر پران، مُختٔلِف اسباق پران، سبق پران، یِم نہٕ ژےٚ چٲنِس دٮ۪ماغس اندر وسان چھِ نہٕ۔ حالانکہ قرآن چھُ بالکل آسان، "وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ"۔ اَسہِ بنوو یہِ قرآن بالکل آسان سمجھنہٕ خٲطرٕ، نصیحت خٲطرٕ۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ یُس اَمہِ نِش نصیحت کیٛاہ کرِ حٲصِل؟ یہِ قرآن چھُنہٕ سہل، کیٛاہ چھِ وَنان، سَخ کینٛہہ، بلکہِ قرآن چھُ اِنسٲنی زبٲنی اندر اللہ تعالیٰ سمجھاوان۔ یہِ چھِ کِتابِ زندگی، یہِ چھِ ہاوان أمِس وَتھ، ژےٚ کیٛاہ چھُے کَرُن پنٛنہِ زندگی اندر۔ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اَکھ سیلبس، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اَکھ آیٖنہٕ۔ بہرحال، نبی اکرم صلی اللہ علیہ وسلم فرمو أکِس حدیثس اندر، یہِ اَمیُک چھُ امام ترمذی، یہِ چھُ نقل کران پننہِ کِتابہِ اندر، ترمذی شریفس اندر، فرمو نبی اکرم صلی اللہ علیہ وسلمو، یُس مُسلمان اکثر تہٕ بیشتر قرآنِ مجیٖد کِس تلاوتس اندر یا فہمس اندر، تفسیٖرس اندر، سمجھنس اندر کیٛاہ چھُ روزان؟ مشغوٗل چھُ روزان۔ اور تٔمِس چھنہٕ فرصت میلان کینٛہہ، سُہ چھُ یوٗتاہ مشغوٗل آسان قرآن پرنس اندر، اتھ تعلیٖمہِ اندر، تٔمِس چھُنہٕ فرصتٕے میلان، سُہ تُلہِ ہا پنٕنۍ اتھٕ زٕ تھوٚد اور اللہ رب العزتس کرِ ہا دُعا، تٔمِس یِم حاجات آسان، سُہ منٛگہِ ہا کٔمِس؟ اللہ رب العزتس۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ چھُ ونان، بہٕ چھُس أمِس بندس تمہِ کھۄتہٕ زیادٕ عطا کران، یُس بندٕ مےٚ کیٛاہ چھُ، پنٕنۍ حاجات کیٛاہ چھُ کران؟ بیان چھُ کران، یُس مےٚ دُعا چھُ کران۔ یعنی یہِ چھِ فضیلت کٔمِس؟ قرآن پرن وٲلِس۔ یعنی تٔمِس چھُنہٕ ٹایمٕے آسان، سُہ چھُ مشغوٗل آسان، سُہ چھُنہٕ ہٮ۪کان اللہ تعالیٰ ہس دُعا تہِ کٔرِتھ، مگر اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ مُراد زانان، أمۍ سٕنٛدۍ حاجات کیٛاہ زانان آسان۔ اللہ تعالیٰ ونان، یُس یہِ ہُہ دُعا کرن وول چھُ آسان، تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ چھُس بہٕ أمِس کران کٔمِس عطا؟ یُس قرآنس سۭتۍ کیٛاہ چھُ آسان؟ مشغوٗل چھُ آسان۔ اوے فرمو نبی اکرم صلی اللہ علیہ وسلمو، تلاوتِ قرآن ہٕنٛدِ ذٔریعہٕ چھُ اللہ تعالیٰ سُہ أکِس مُسلمانس کیٛاہ گژھان؟ قُرب حٲصِل۔ یعنی یوٗت سُہ قرآنس سۭتۍ پنُن تعلق بڑایہِ، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا، واعتصموا بحبل اللہ"۔ اللہ تعالیٰ سٕنٛدِ رزِ کٔرِو مضبوٗطی سان تھپھ۔ حبل اللہ آو وننہٕ کتھ؟ قرآنِ مجیدس۔ حبل اللہ، اللہ کی رسی۔ اتھ متعلق فرمو نبی اکرم صلی اللہ علیہ وسلمو، یہ جو قرآن ہے، یُس یہِ کتاب چھےٚ، اس کا ایک سرا اللہ کے ہاتھ میں، آسمانوں پر، آسمان یِم چھِ آسمٲنی اعلیٰ، اللہ تعالیٰ چھِ تَتی پٮ۪ٹھ کیٛاہ کٔرمٕژ؟ نٲزِل۔ اَتھ یُس یہِ رز چھِ، اَتھ چھِ آسان زٕ اَنٛد۔ اَکھ اَنٛد چھِ کَتہِ؟ ہیٚرِ اللہ تعالیٰ اَتھ رَزِ روٚٹمُت، بیٛاکھ اَنٛد چھُ بۄنہٕ أکِس بنٛدَس سۭتۍ، یُس وۄنۍ اَتھ رَزِ کیٛاہ کَرِ؟ رَزِ نِش چھُ مُراد قرآنِ مجیٖد۔ گوٚو یُس اَتھ قرآنِ مجیٖد سۭتۍ چِمٹِتھ چھُ روزان، لٔگِتھ چھُ روزان، اَمیُک حقوٗق چھُ پوٗرٕ کران، تٔمِس چھُ ڈایریکٹ کنیکشن آسان کٔمِس سۭتۍ؟ اللہ رب العزتس سۭتۍ۔ کیٛازِ کہِ اَتھ رَزِ چھِ ہیٚرِ کُس تھپھ کٔرِتھ؟ اللہ رب العزت۔ بۄنہٕ کنہِ چھُ یہِ بنٛد کٔرِتھ۔ گوٚو أمِس چھُ ڈایریکٹ اکھ قُرب، اکھ کنیکشن، اکھ تعلق آسان کٔمِس سۭتۍ؟ اللہ رب العزت سۭتۍ۔ اور نبی اکرم صلی اللہ علیہ وسلم فرمو، یُس قرآن پرن وول چھُ آسان، یُس قرآن پران چھُ یا پرناوان چھُ، تٔمۍ سٕنٛز مثال چھِ اکہِ عطرِ بٲتلہِ ہٕنٛدۍ پٲٹھۍ۔ قرآن پرن وٲلۍ سٕنٛدۍ یا پرناون وٲلۍ سٕنٛدۍ۔ تِکیازِ أکِس حدیثس اندر آو یہِ تہِ بیان کرنہٕ، "خیرکم من تعلم القرآن وعلمہ۔" فرمان نبی اکرم صلی اللہ علیہ وسلم، "خیرکم"، بہترین چھُ تۄہہِ منٛز سُہ، "من تعلم القرآن وعلمہ"، ییٚمۍ پانہٕ قرآن پوٚر اور سُہ چھُ باقین تہِ پرناوان۔ یہِ چھُ اُمتِ مسلمس اندر، مسلمانن اندر چھُ یہِ بہترین شخص، ییٚمۍ پانہٕ قرآنِ مجیدٕچ تعلیٖم حٲصِل کٔر اور اَمہِ پتہٕ چھُ باقین تہِ پرناوان۔ اوے فرموو نبی اکرم صلی اللہ علیہ وسلم، أمِس قرآن پرن وٲلِس یا پرناون وٲلۍ سٕنٛز مثال چھےٚ ییٚمہِ آیہِ، یہِ چھُ اَکہِ یِتھ پٲٹھۍ اکھ عطر بٲتل چھُنہ آسان، عطر بٲتل چھُ آسان، یہِ آسہِ کُنہِ کمرس اندر۔ فرموو نبی اکرم صلی اللہ علیہ وسلم، یُس قرآن پران چھُ، پرناوان چھُ، اَمہِ سۭتۍ چھُ پانہٕ تہِ فٲیدٕ تُلان اور باقین تہِ چھُ استفادہ کرناوان، باقین تہِ چھُ فٲیدٕ تُلناوان، باقین تہِ چھُ ہیٚچھناوان قرآنٕکۍ اصوٗل تہٕ قرآنٕچ تعلیٖمات۔ فرمووُکھ، أمۍ سٕنٛز مثال چھِ اَمہِ عطرِ بٲتلہِ ہِنٛدۍ پٲٹھۍ، یُس یہِ اَتھ کمرس منٛز چھُ آسان، مگر اَتھ عطرِ بٲتلہِ ہٕنٛز مثال چھِ ییٚمہِ آیہِ، اَمیُک یُس ڈکن چھُ، ٹھانٛڈ چھُ، سُہ چھُ یَلہٕ۔ ییٚلہِ عطرِ بٲتلہِ ہُنٛد ٹھانٛڈ یَلہٕ آسہِ، یہِ چھُ آٹومیٹِکلی قُدرتن، فطرتن اَمیُک مُشُک کیٛاہ پھٔہلہِ؟ سٲرسٕے۔ اگر یَتھ مسجد منٛز عطرِ بٲتل آسہِ کانٛہہ، تَتھ آسہِ ٹھانٛڈ یَلَے، سارنٕے یِیہِ اَمیُک مُشُک۔ یہِ پھٔہلہِ سٲرسٕے ہواہَس اندر، یہِ کَرِ سٲرسٕے ہواہَس معطر، یہِ کَرِ سٲرسٕے ماحولَس معطر، یہِ کَرِ سٲری اِنسٲنیتَس کیٛاہ؟ معطر۔ اَمِچ خوشبوٗ لَبَن سٲری۔ مگر فرموو نبی اکرم صلی اللہ علیہ وسلمو، سُہ مُسلمان ییٚمۍ قرآن چھُ پوٚرمُت، نہ چھُ قرآنس کُن رجوع کران، نہ چھُ پران، نہ چھُ باقین ہیٚچھناوان، تٔمۍ سٕنٛز مثال چھِ اَمی عطرِ بٲتلہِ ہٕنٛز، مگر تِتھ کٔنۍ کہِ اَمہِ عطرِ بٲتلہِ ہُنٛد ٹھانٛڈ چھُ کیٛاہ آمُت کرنہٕ؟ بنٛد آمُت کرنہٕ۔ ییٚلہِ عطرِ بٲتل کُنہِ کمرس اندر آسہِ، اتھ آسہِ ٹھانٛڈ بنٛد، اَمیُک مُشُک واتیا کٲنٛسہِ؟ اَمہِ سۭتۍ ہیٚکیا کانٛہہ معطر گٔژھِتھ؟ اَمیُک مہک لبیا کانٛہہ؟ گوٚو، سُہ چھُنہٕ نہ پانس کانٛہہ فٲیدٕ واتناوان، نہ اِنسٲنیتس کانٛہہ فٲیدٕ واتناوان، تٔمِس نِش چھُنہٕ کانٛہہ استفادہ کران کِہیٖنۍ۔ یہِ کٔر بیان مثال نبی اکرم صلی اللہ علیہ وسلمو۔ اور فرموو نبی اکرم صلی اللہ علیہ وسلمو، امام بیہقی علیہ رحمہ چھُ یہِ نقل کران یہِ حدیث، راوی چھُ حضرت عمر ابن الخطاب، حضرت عمر فاروق، فاروق اعظم رضی اللہ تعالیٰ عنہ، فرموو نبی اکرم صلی اللہ علیہ وسلمو، "ان هذه القلوب تصدأ كما يصدأ الحديد اذا اصابه الماء۔ قيل يا رسول الله صلى الله عليه وسلم وما جلاؤها؟" فرموو نبی اکرم صلی اللہ علیہ وسلم، "ان هذه القلوب تصدأ"، اے مسلمانو، بے شک چھُ یِمن دِلن لگان زنٛگ۔ یِمن دِلن کیٛاہ چھِ لگان؟ زنٛگ لگان۔ تِتھے کٔنۍ "کما یصدأ الحدید"، یِتھ کٔنۍ شِشتٕرس کیٛاہ چھِ لگان؟ زنٛگ لگان۔ "اذا اصابہ الماء"، ییٚلہِ اَتھ شِشتٕرس روٗد چھُ پٮ۪وان، آبس منٛز آسہِ، ہواہس منٛز آسہِ واریاہس ٹایمس، ؤری وادن شِشتٕر، قُدرتی وٕچھِو اَتھ کیٛاہ آسہِ پٮ۪ٹھ کنہِ کھوٚتمُت؟ اَتھ آسہِ پٮ۪ٹھ کنہِ زنٛگٕچ اکھ لیر کھٔژمٕژ۔ أسۍ چھِ کران کٲم پتہٕ، ییٚمہِ ساتہٕ کُنہِ ٹیٖنس یا شِشتٕرس زنٛگ آسہِ لوٚگمُت، أسۍ چھِ رنٛگ کران، اَتھ کران پٲلِش، رنٛگ کران یا ریگمال کران، تہٕ یہِ اَمیُک زنٛگ کیٛاہ چھُ گژھان؟ دوٗر گژھان۔ "قیل یا رسول اللہ صلی اللہ علیہ وسلم وما جلاؤها"، فرمو اصحاب کرامو رضوان اللہ تعالیٰ علیہم اجمعین، یا رسول اللہ، اگر دِلن چھِ کھَے لگان، شِشتٕرس چھِ أسۍ علاج کران، مگر دِل چھُ أنٛدرٕ، اِنسان سُنٛد بٲطِن، اَمیُک زنٛگ گوٚو، اَتھ منٛز شرک گژھان، خرافات، بدعات، اللہ تعالیٰ سٕنٛز سرکشی، بغاوت، نافرمٲنی، اگر یہِ پاک ناپاک گژھِ، یہِ کِتھ کٔنۍ کرو صاف؟ فرمو نبی اکرم صلی اللہ علیہ وسلمو، "قال کثرت ذکر الموت و تلاوت القرآن"، اے مسلمانو، اکثر اور بیشتر، زیادٕ اور زیادٕ ٲسِو موت کران یاد۔ موت یاد کرُن کیٛاہ گوٚو؟ مےٚ چھُ اَکہِ دۄہ مَرُن، موت آنی ہے۔ یہِ چھُ اٹل، یہِ چھُنہٕ کینٛہہ ضروٗری کہِ بہٕ گژھٕ گۄڈٕ بٕڈٕ، 60 وُہُر، 90 وُہُر اَتہِ مَرٕ۔ نہ، نہ، نوجوان رٲحِل، تُہۍ چھِو وٕچھان آز پنٛنِس معاشرَس منٛز پرٛٮ۪تھ دۄہ ایٚکسِڈٮ۪نٛٹ گژھان، پرٛٮ۪تھ دۄہ کانٛہہ نَتہٕ کانٛہہ مَران، کٲنٛسہِ ہارٹَس دود، کٲنٛسہِ کِڈنِیَن دود، کٲنٛسہِ بدل بدل، کٲنٛسہِ ٹیوٗمَر، کٲنٛسہِ مُختٔلِف تِمَن بٮ۪مارٮ۪ن اَندَر مُبتلا۔ اِنسان چھُنہٕ تصوُر تہِ کَران، یہِ اوس صحیح تہٕ سٲلِم، اِنسان وَنان، یہِ اوس راتھٕے مےٚ نِش، مگر آز کِتھ کٔنۍ گُزریو یہِ؟ جوانٕے مَران آز زیادٕ۔ تُہۍ وٕچھِو، اَوَے فرموو نبی اکرم صلی اللہ علیہ وسلم، "قال کثرت ذکر الموت"، موت کٔرِو اکثر یاد، موت تھٲیِو یاد، مجھے مرنا ہے، رجوع کرنا ہے۔ أسۍ ما چھِ ہیٚنٛدٮ۪ن ہِنٛدۍ پٲٹھۍ، تِمن چھُ یہِ تصوُر، أسۍ موٗدۍ، ہم مٹی سے مل جائیں گے، أسۍ بنو میٚژ، مگر اَسہِ چھُ یہِ عقیٖدٕ، ہمیں مرنا ہے اور مرنے کے بعد دوبارہ کیا؟ زندہ ہونا ہے۔ اَسہِ چھُ اللہ تعالیٰ ہَس برونٛہہ کنہِ کھڑا گژھُن، "ولتنظر نفس ما قدمت لغد"۔ تٔمِس چھُ وٕچھُن کہِ میں کیا سامان تیار کر رہا ہوں، پگاہ پننہِ قبرِ خٲطرٕ کُس سامان چھُس بہٕ تیار کران۔ روزِ آخرتس اندر ییٚلہِ مےٚ اللہ تعالیٰ سٕنٛدِس عدالتس منٛز کھڑا یِن کرنہٕ، ییٚلہِ مےٚ سوال تہٕ جواب یِن کرنہٕ، تَمہِ خٲطرٕ کُس سامان چھُ مےٚ تیار کوٚرمُت؟ اَمہِ موتہٕ خٲطرٕ چھُ تیار کَرُن۔ یہِ موت چھُ تھاوُن ہمیشہِ یاد۔ و تلاوت القرآن، اور قرآنِ مجیدٕچ تلاوت کٔرِو۔ قرآنِ مجیدٕچ تلاوت کرنہٕ سۭتۍ گژھیو دِلن ہُنٛد زنٛگ کیٛاہ؟ دوٗر۔ اَوَے فرماو اللہ تعالیٰ، "انما المؤمنون الذین اذا ذکر اللہ وجلت قلوبہم"۔ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ مومن چھِ تِم، ییٚلہِ تِمن برونٛہہ کنہِ اللہ تعالیٰ سٕنٛز آیت چھِ یِوان پرنہٕ، رۄب سٕنٛدِ ناوٕچ ذِکر چھِ یِوان کرنہٕ، وہ لرز جاتے ہیں، تِمن اندر چھُ اکھ خوف کیٛاہ گژھان؟ پٲدٕ گژھان۔ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚلہِ تِمن برونٛہہ کنہِ سانہِ آیتہٕ پرنہٕ چھِ یِوان، زَادَتْهُمْ إِيمَانًا، ان کا ایمان بڑھ جاتا ہے، تِمن ہُنٛد ایمان کیٛاہ چھُ؟ بڑان۔ اوے فرموو نبی اکرم صلی اللہ علیہ وسلم، قال كثرة ذكر الموت، موت کٔرِو اکثر یاد، وتلاوة القرآن، قرآنِ مجیدٕچ کیٛاہ کٔرِو؟ تلاوت کٔرِو۔ مگر اَسہِ چھِ قرآنِ مجید بنٲومٕژ اکھ سۄ کِتابہ، ماہِ رمضان المبارکس اندر پرو، پتہٕ تھاوو طاقچس پٮ۪ٹھ، نہ پرو نماز تہِ برابر کِہیٖنۍ۔ اَسہِ پوٚر ماہِ رمضانس اندر قرآن، وۄنۍ پرو بیٚیہِ ییٚلہِ ماہِ رمضان یی، اَتی پرو کیٛاہ بیٚیہِ؟ یہِ چھُ قرآنِ مجیدس سۭتۍ سانہِ کھۄتہٕ بٔڑ نا انصٲفی کران کُس؟ اکھ مسلمان۔ سب سے بڑا ظلم یہی ہے کہ سُہ چھُنہٕ نہ قرآن پران نہ سمجھان، حالانکہ یہِ چھِ اللہ تعالیٰ ہن کٔرمٕژ أمۍ سٕنٛدِ خٲطرٕ سیلبس مقرر۔ أمِس چھِ یہِ پرٛٮ۪تھ دۄہ اَتھ کِتابہِ کیٛاہ ہیٚنۍ؟ کٲم ہیٚنۍ۔ أمِس چھِ یہِ تُلِتھ تھٲومٕژ۔ اَسہِ چھِ یہِ کِتاب تھٲومٕژ باقین، تِمن چھِ یہِ فروعی مسلن خٲطرٕ۔ کانٛہہ گژھِ بٮ۪مار، کانٛہہ کھوژِ بچہِ، أمِس دِمو پھۄکھ اَمہِ سۭتۍ۔ بچہِ چھُ کھوٗژمُت، تَلہٕ حظ أمِس پٔرِو قل اعوذ برب الفلق، قل اعوذ برب، أمِس پٔرِو معوذتین، أمِس ژَلہِ یہِ کھوژُن۔ مکانس منٛز چھُ اژنہِ اژُن، نوٚو مکانہ بنوو، اور چھُ دٲخِل گژھُن، بسنہِ اژُن، تَلہٕ وۄنۍ پٔرِو اَتہِ قرآنِ مجیدہ پٔرِو اَتہِ۔ کورِ کوٚر خانٛدر، أمِس ترٛٲیِو قرآن نٲلۍ، أمِس ترٛٲیِو سا قرآن نٲلۍ۔ یِتھَے کٔنۍ کیٛاہ چھِ وَنان، کانٛہہ آسہِ بٮ۪مار، تَلہٕ حظ أمِس پٔرِو قرآنِ مجیدہ۔ کانٛہہ آسہِ مرنَس تیار، سکرات الموت، أمِس گژھِ ہا موتُک سکرات، یہِ کیٛاہ چھِ وَنان، اَسہِ یہِ گژھٮ۪س آسان، أمِس پٔرِو سا سورہ یاسین برونٛہہ کَنہِ۔ اَسہِ چھُ یِمنٕے فروعی مسلن خٲطرٕ کیٛاہ بنوومُت؟ قرآنِ مجید۔ حالانکہ قرآن مجید ان چیزوں کے لیے نازل نہیں ہوا ہے۔ قرآن چھُنہٕ اَمہِ خٲطرٕ نٲزِل گوٚمُت کِہیٖنۍ۔ قرآن چھُ گوٚمُت نٲزِل انقلاب برپا کرنہٕ خٲطرٕ۔ آز آیہِ پارلیمنٹس اندر وقف ایمنڈمنٹ بل تہِ کیٛاہ کرنہٕ؟ پاس کرنہٕ۔ مسلمانن ہُنٛد یِم وقف، یُس تِمو پراپرٹی ٲس کٔرمٕژ وقف، یُس مسلمانن ہٕنٛز جاگیٖر چھِ، تِہُنٛد اثاثہٕ چھِ، تِہنٛز پراپرٹی چھِ، آز گٔے مسلمان تمہِ نِش تہِ کیٛاہ؟ وہ ان سے چھین لی گئی۔ گۄڈٕ آو 370 اَسہِ نِش دوٗر کرنہٕ، گۄڈٕ آو سُہ کرنہٕ ختم، وۄنۍ آو وقف ایمنڈمنٹ۔ تِکیٛازِ مسلمانو کوٚر یہِ سورُے پانے، کیٛازِکہِ تِمو کوٚر قرآنِ مجید چہِ، کیٛاہ چھِ وَنان، اللہ تعالیٰ سٕنٛدِ کِتابہِ سۭتۍ ظُلم۔ آپ دیکھو آگے آگے حالات ہونے والے کیا ہے، وُنہِ چھُنہٕ اَسہِ وُچھمُت۔ اب وۄنۍ گژھن تِم تِم حالات کہِ مسلمانن آسہِ نہٕ سُہ تصور کوٚرمُت کِہیٖنۍ۔ فلسطینس اندر کیٛاہ آو مسلمانن کرنہٕ؟ تِم آیہِ بے دخل کرنہٕ، حالانکہ انہی کی زمین ہے۔ مسجد اقصیٰ، سۄ چھےٚ تِہنٛزٕے زٔمیٖن۔ اسرائیل گٔے تَتھ پٮ۪ٹھ کیٛاہ؟ قٲبض۔ وٕنکیٚس چھِ تَتہِ لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ یِوان شہیٖد کرنہٕ، قتل یِوان کرنہٕ، شہیٖد یِوان کرنہٕ۔ تِم آیہِ پننٮ۪ن، کیٛاہ چھِ وَنان، گرن اندر بے دخل کرنہٕ، پنٕنۍ جاگیٖر زٔمیٖن منٛز آیہِ کیٛاہ کرنہٕ؟ بے دخل کرنہٕ۔ کیٛازِ؟ تِکیٛازِ اَسہِ چھُنہٕ دیٖن سمجھومُت کِہیٖنۍ۔ دیٖن چھُ اَسہِ بنومُت یِہوٚے فروعی مسلن خٲطرٕ۔ قرآنِ مجیدُک یُس اصل پیغام چھُ، قرآنِ مجید یۄس اصل تعلیٖم چھِ، سۄ چھِ اَسہِ مشرٲومٕژ۔ أسۍ چھِ اَمہِ نِش کیٛاہ؟ مسلمان چھِ پانہٕ ؤنۍ اختلاف کران، مسلکی اختلاف۔ ہُہ چھُ وَنان، بہٕ پَرٕ نہٕ أمِس پَتہٕ نٮ۪ماز کِہیٖنۍ، یہِ چھُ مُشرِک۔ أمِس پَتہٕ یی نہٕ مےٚ جنازٕ کِہیٖنۍ، یہِ چھُ مُشرِک۔ أمِس پَتہٕ یی نہٕ مےٚ یہِ فِستٲنۍ یا فلٲنۍ چیٖز۔ مسلمان چھِ پانہٕ ؤنۍ لڑٲے کران۔ اور یِم سٲنۍ غٲر چھِ، یِم سٲنۍ دُشمن چھِ، تِمن چھِ اَمہِ سۭتۍ تقویت میلان، تِم چھِ کامیاب گژھان دِن بہ دِن۔ تُہۍ وٕچھِو تِمن کۄس یوٗنِٹی چھےٚ۔ یہوٗدۍ، ہیٚنٛدۍ، کیٛاہ چھِ وَنان، نصرٲنۍ، تِم چھِ وٕنکیٚس سٲری یکجا، ایک ہی مُٹھی بن کر، تِم چھِ مُسلمانن خلاف۔ مگر مُسلمان چھِ پانہٕ ؤنی کیٛاہ؟ پانہٕ ؤنی لڑان۔ مُسلمانن چھِ یہِ کتھ سمجھ یِوان کِہیٖنۍ۔ بہرحال، یِم ٲسۍ کینٛہہ گُزارِشات، وقت چھُ واریاہ کم آسان، 1 بجہِ چھِ نٮ۪ماز خطبہٕ لگان، ییٚتھی کرو بنٛد اختتام۔ سمجھنٕچ چھِ کوٗشِش۔ ماہِ رمضانس منٛز ما بٔنِو جذبٲتۍ مُسلمان کینٛہہ کہِ ماہِ رمضان آو تہٕ اتھ منٛز کرِ تمام نیکی تہٕ بلٲیی تہٕ بس پتہٕ ترٛاوو دیٖن أتھی۔ پتہٕ ییٚلہِ بیٛاکھ ماہِ رمضان واتہِ تہٕ پتہٕ لاگو نٮ۪ماز تہٕ قرآنِ مجیدٕچ تلاوت کرٕنۍ۔ نہ، بلکہِ اللہ تعالیٰ سٕنٛدۍ حقیٖقی بنٛدٕ بٔنِو، اللہ تعالیٰ سٕنٛدۍ، نبی اکرم صلی اللہ علیہ وسلم حقیٖقی اُمتی بٔنِو۔ قرآنِ مجیدس سۭتۍ تھٲیِو پنُن قرب تعلق۔ أتھۍ اندر چھِ سانہِ خٲطرٕ دُنیٲیی کامیٲبی تہِ اور أتھۍ اندر چھِ سانہِ خٲطرٕ اُخروی کامیٲبی تہِ۔ اللہ تعالیٰ سُنٛد کرو دُعا، اللہ تعالیٰ دِیِن اَسہِ پٔرِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ یا اللہ، سانٮ۪ن گُناہن کر مغفرت۔ یا اللہ، سانٮ۪ن گُناہن کر مغفرت۔ یا اللہ، سانٮ۪ن کبیٖرہ صغیٖرہ گُناہن کر مغفرت۔ یا اللہ، سانٮ۪ن سارنٕے گُناہن کر مغفرت۔ یا اللہ، یِم بیمار تِمن بخش شفا۔